چھے ووتُے 30 ؤری بوزان حیات، زانٛہہ وٕچھوا تہٕ حیات؟ یہِ چھا پرنُے یوت کِنہٕ یہِ چھُ وٕچھُن؟ یہِ چھا بحثٕے یوت کرُن؟ مناظرہ یوت کرُن؟ توجہ، کیٛاہ کُس کرِ کتھ؟ او، ییٚلہِ بیان چھُس نا پتہٕ کران، گُستٲخی معاف، گُستٲخی معاف۔ فاروق اعظمن کٔر کتھ، سٲیِل آو، فاروق اعظمن فرموس، بہٕ بوزے نہٕ۔ تٔمۍ سٲیلن دوٚپُس، سلیمان چھا حض علیہ السلام تھوٚد کِنہٕ ژٕ چھُکھ تھوٚد؟ کر سبحان اللہ۔ أمۍ دوٚپُس سٲیلن، ژٕ چھُکھ حض تھوٚد کِنہٕ سلیمان علیہ السلام؟ ہاں؟ حضرت فاروق اعظمن فرمونس رضی اللہ تعالیٰ عنہ، فرمونس، نہ، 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 سُہ چھُ پیغمبر، بہٕ کِتھ پٲٹھۍ گژھٕ تٔمِس نِش تھوٚد؟ فرمونس، تٔمۍ بوٗز نہ حض ستہٕ ؤتۍ سٕنٛز کتھ۔ ییٚلہِ تٔمۍ ستہٕ ؤتۍ سٕنٛز کتھ بوٗز، ییٚتہِ ما آسہِ بڈگامیُک کانٛہہ سرینگرُک، ییٚمِس تُہۍ ونان چھِو ستہٕ کُک، تاج کلس، زیٖٹھ تونٛت، رنگ برنگی جانور۔ أمۍ شخصن کوٚرُس عرض، اے فاروق اعظم، سلیمان علیہ السلامن ہے ستہٕ ؤتۍ سٕنٛز کتھ بوٗز، میٲنۍ کیازِ بوزکھ نہٕ ژٕ؟ فاروق اعظمن فرمونس، پوٚز چھُ، پوٚز چھُ، پوٚز چھُ، پوٚز چھُ، مےٚ گوٚو خطا۔ یہِ نہٕ کینٛہہ، بہٕ چھُسے امیر اعلیٰ، امیر المومنین، ہیڈ آف the state. مچا گواہ روز مچا، گواہ روز مچا، گواہ روز مچا، گواہ روز مچا۔ علمدار سٕنٛدۍ ترٛاوَے فایل، علمدار سٕنٛدۍ ترٛاوَے فایل۔ گواہ روز مچا، گواہ روز مچا، گواہ روز مچا۔ یِمن نہ چھے پتہ یہِ کیٛاہ چھُ پران میانہِ متیا۔ میانہِ متیا کتھ مٲدانس ترٛووتھس۔ یِمن چھے نہٕ پتہ یہِ کیٛاہ چھُ ونان۔ یِم ہا دِل جگر کڑان نٮ۪بر وٕنکٮ۪س۔ یِم ہا خوٗن پنُن چھکان وٕنکٮ۪س۔ یِمن چھے نہٕ خبر جوانن۔ یِمن چھے پتہ بس یِہوٚے ریڈی میڈٕے۔ ریڈی میڈٕے یوت چھے یِمن پتہ۔ یِمن چھُے نہٕ فاقن تہٕ وُنِندرن عادت، سفرس عادت۔ متیا یِمن کر از پنُن نظرِ کرم۔ یِم کرُکھ بیدار۔ یِہنٛدی پاس کر مےٚ تہِ بیدار۔ جوانو توجہ۔ فاروق اعظمن فرموو، ہے خلقن کیٛاہ گوٚو؟ ممبرس پٮ۪ٹھ۔ خلقن کیٛاہ گوٚو؟ یِمن مستوراتن کیٛاہ گوٚو؟ یِم چھِ مہر منٛگان زیادٕ۔ اللہ۔ یِم چھِ مہر منٛگان زیادٕ۔ یِمن کیٛاہ گوٚو؟ بُڈٕ موجا اکھ گٔے پٔتھۍ کِنۍ کھڑا۔ ہتو، بہٕ گوس گرٕ پتہٕ گرٕ مولوین۔ گرٕ پتہٕ گرٕ گوس۔ مےٚ آو نا اَتھِ۔ ترٛاو تھوٚد وۄتھ۔ وۄتھ تھوٚد۔ مےٚ چھُ صحیح حدیث پوٚرمُت۔ صحیح حدیثس منٛز چھُ مےٚ پوٚرمُت۔ صحابی سُنٛد اوس اکھ اَتھٕ۔ صحابی سُنٛد اوس۔ نبیَن روٚٹ یورٕ دۄیو دستہِ پاکو۔ بہٕ گوس بٔڑِس مولویَس گرٕ۔ بے شک۔ یہِ چھُ مےٚ اورٕ ترٛےٚ اونٛگجہِ پِلناوان۔ کٔژ اونٛگجہِ؟ مولویَس تہٕ منسٹرس گژھِ گژھٕنۍ فرق۔ کتھ کرو؟ خاص کر تٔمِس مولویَس یُس ییٚمِکۍ دم دِیہِ۔ تٔمِس گژھِ نہٕ گولہِ ہُنٛد خوف آسُن۔ نہ، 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 کِتھ کٔنۍ؟ سۄ نَے گوٗلی بنے نہٕ وُنہِ۔ سۄ بنے نہٕ وُنہِ۔ اوا، اوا۔ تٔمِس گژھِ تَتھ پٮ۪ٹھ آسُن۔ تۄہہِ چھا سمجھ یِوان کِنہٕ نہ؟ وارٕ بوز۔ بہٕ رووُس وۄنۍ۔ مےٚ چھُ موضوع آسان تَمہِ، ییٚمہِ ساتہٕ بہٕ زبٲنۍ پَرٕ نا کینٛہہ، اَنٛد لگہِ نہٕ کَتھِ۔ اَنٛد لگہِ، مےٚ چھُ آزمومُت یہِ۔ بہرحال توجہ۔ بُڈٕ موج گٔے پٔتھۍ کِنۍ کھڑا۔ عرض کوٚرُن، یا عمر، تُہۍ کیٛاہ وَنان، مستورات چھِ مہر ہٮ۪وان زیادٕ؟ قرآنے ونان قنطارا، قرآنے ونان ڈیرٕ وٲے دِیِو۔ کیٛاہ دِیِو؟ ڈیرٕ وٲے، یعنی تَمہِ ساتہٕ اوس دینار آسان سۄنہٕ سُنٛد، درہم آسان چاندِ ہُنٛد۔ ییٚتہِ چھُوا جوانو؟ زُوا وندو، توجہ۔ قرآنے ونان ڈیرٕ وٲے دِیِو۔ ییٚلہِ بُجہِ ماجہِ کٔر نا کتھ، فاروق اعظمن فرمونس تہِ، ہے، ژٕ کتہِ زانکھ قرآن؟ ہے، بہٕ چھُس امیر المومنین، ژےٚ کۄس سند چھے؟ نہ، نہ۔ یہِ چھُ بے پیٖر پرن وٲلِس پتہٕ یی گژھان۔ یہِ ما چھُ پھُٹان؟ یہِ چھُ أمِس پٔرۍ پٔرۍ زیادٕ کھسان یتھ۔ تُہۍ چھِوا ییٚتہِ؟ یہِ چھُ مولانا روم ونان۔